تہٕ اَسہِ چھُ کَرُن ڈِسکَس آز کلاس 12تھُک chapter number 5، exercise 5.6، question number 7۔ Question number 7س منٛز چھُ آمُت اَسہِ دِنہٕ x is equal to sin cube t divided by under root of cos 2t، y is equal to cos cube t divided by under root of cos 2t۔ اَسہِ چھُ آمُت پرٛژھنہٕ، تُہۍ کٔرِو سا find dy by dx without eliminating parameter۔ تہٕ پیرامیٖٹر کیٛاہ چھِ ییٚمہِ جایہِ؟ پیرامیٖٹر چھِ ییٚمہِ جایہِ t، تِکیٛازِ x تہٕ بیٚیہِ y variables چھِ پانہٕ ؤنۍ کنیکٹ کٔرِتھ ییٚمہِ t کہِ تھرٛوٗ، تِکیٛازِ t چھِ یِمن دۄنوَیَن منٛز کامن۔ تہٕ اَتھ چھِ أسۍ وَنان پیرامیٖٹر۔ تہٕ یُس زَن x تہٕ y چھِ، یِم چھِ پانہٕ ؤنۍ پیرامیٹرِکلی کنیکٹ کٔرِتھ، تِکیٛازِ یُس زَن پیرامیٖٹر سُہ چھُ t۔ یِم چھِنہٕ پانہٕ ؤنۍ ڈایریکٹلی کنیکٹ کٔرِتھ کِہیٖنۍ، یِم چھِ کٔرِتھ x تہٕ y variable پانہٕ ؤنۍ کنیکٹ تھرٛوٗ پیرامیٖٹر۔ تَوَے چھِ أسۍ وَنان یُس زَن x and y، یِم ہسا چھِ parametrically connected to each other۔ تہٕ أسۍ کَرو کوسچن نمبر 7 سالو کرنٕچ کوٗشِش۔ Without wasting our time, let's start our question number 7۔ تہٕ ییٚمہِ جایہِ نیوٗ مےٚ کوسچن نمبر 7۔ x یُس زَن چھُ، سُہ چھُ برابر یَتھ، y چھُ برابر یَتھ۔ تہٕ اَسہِ چھُ کَرُن فاینڈ dy by dx۔ یُس زَن یہِ چھُ تۄہہِ یاد تھاوُن پرٛٮ۪تھ کُنہِ کوسچنَس منٛز، یِم زَن یَتھ ایٚکزرسایزِ منٛز چھِ، اگر اَسہِ فاینڈ آسہِ کَرُن dy by dx، پانہٕ ؤنۍ آسَن زٕ ویریبل کنیکٹ کٔرِتھ پیرامیٹرِکلی، تہٕ اَسہِ چھُنہٕ ڈایریکٹلی فاینڈ کَرُن کینٛہہ dy by dx، اَسہِ چھُ گۄڈٕنٮ۪تھ کَرُن فاینڈ dx by dt۔ ییٚمہِ جایہِ نیوٗ مےٚ dt اَمہِ کِنۍ، تِکیٛازِ یُس زَن پیرامیٖٹر سُہ چھُ t۔ یُس زَن ییٚمہِ جایہِ پیرامیٖٹر آسہِ، تٔمِس سۭتۍ چھُ یہِ ڈِفرَنشیٹ کَرُن۔ ییٚمہِ جایہِ چھُ پیرامیٖٹر t، تَوَے کوٚر مےٚ x differentiate with respect to dt۔ تہٕ dx by dt کِتھ پٲٹھۍ کَرون أسۍ فاینڈ؟ اَسہِ چھِ یہِ ٹٔرم یُس زَن چھِ، اَسہِ چھِ ڈِفرَنشیٹ کَرٕنۍ۔ گوٚو dx by dt، گوٚو x کَرَن بہٕ differentiate with respect to dt۔ گوٚو x کَتھ چھِ برابر؟ ساین کیوٗب t، تہٕ بہٕ لیکھٕ d by dt of sin cube t whole divided by under root of cos 2t۔ تہٕ اَسہِ چھُ کَرُن یہِ ڈِفرَنشیٹ، مگر ییٚمہِ جایہِ چھُ اَسہِ اوبزٔرو کَرُن، یہِ کَتھ فارمہِ منٛز چھُ، یہِ چھُ u by v فارمہِ منٛز۔ u by v rule کیٛاہ چھُ اَسہِ وَنان؟ اگر ہسا کانٛہہ فنکشن آسہِ in the form of u by v، گوٚو تَمِچ ڈِفرَنسیشن یُس زَن چھِ، سُہ ہسا آسہِ برابر v square v differentiation of u minus u differentiation of v with respect to dt۔ گوٚو یہِ فارمولا کَرو أسۍ ییٚمہِ جایہِ یوٗز۔ تہٕ بہٕ لیکھٕ dx by dt، یہِ ہسا یی برابر، ڈینامِنیٹرس منٛز چھُ لیکھُن اَسہِ v square. v square کَتھ چھِ برابر؟ سُہ یی برابر cos 2t whole square۔ تہٕ پَتہٕ چھُ لیکھُن اَسہِ v، v کہِ بدلہٕ لیکھو أسۍ under root of cos 2t، تِکیٛازِ یہِ چھِ برابر v یَس۔ ڈِفرَنشیٹ کُس چھُ اَسہِ کَرُن؟ ساین کیوٗب t۔ تہٕ بہٕ لیکھٕ d by dt of sin cube t۔ پَتہٕ چھُ لیکھُن اَسہِ ماینس ساین۔ پَتہٕ چھُ اَسہِ کَرُن لیکھُن u، u کَتھ چھُ برابر؟ Sine cube t۔ Differentiate کُس چھُ اَسہِ کَرُن؟ ڈِفرَنشیٹ چھُ اَسہِ کَرُن v۔ v کَتھ چھُ برابر؟ v چھُ برابر under root of cos 2t۔ I hope it is clear to you and I am audible to you. dx by dt کَتھ یی اَسہِ تیٚلہِ برابر؟ انڈر روٗٹ آف cos 2 لیکھون أسۍ ایز it is, cos 2t لیکھون أسۍ ایز it is. Differentiate چھُ اَسہِ کَرُن ساین کیوٗب t۔ تہٕ ییٚمہِ جایہِ اگر أسۍ اوبزٔرو کَرو، یہِ کَتھ فارمہِ منٛز چھُ؟ یہِ چھُ ایکسپونینشل فارمہِ منٛز، that is اگر کانٛہہ فنکشن آسہِ ایکسپونینشل فارمہِ منٛز، that is x raised power n، اَمِچ ڈِفرَنسیشن چھِ آسان برابر n x raised power n minus 1۔ وۄنۍ اَمِچ ڈِفرَنسیشن گژھِ n x raised power n minus 1، n کَتھ چھِ برابر؟ n چھِ برابر 3یَس، اِنٹوٗ x، x کَتھ چھِ برابر؟ x چھِ برابر sin t raised power n minus 1، n minus 1 کَتھ چھِ برابر؟ 3 ماینس 1۔ تہٕ وۄنۍ گژھِ اِنٹرنل ڈِفرَنسیشن کَتھ؟ x، یہِ x کَتھ چھِ برابر؟ x چھِ برابر ساین t، گوٚو ساین t یِچ ڈِفرَنسیشن یُس زَن چھِ، سُہ یی برابر cos t۔ اَمہِ پَتہٕ لیکھو أسۍ minus sign, sin cube t as it is۔ Differentiate چھُ اَسہِ کَرُن under root of cos 2t۔ اگر أسۍ یہِ ہول ٹٔرم تھاوون برابر x، تہٕ اَسہِ چھُ پَے انڈر روٗٹ آف x چ ڈِفرَنسیشن چھِ آسان برابر 1 ڈِوایڈِڈ باے 2 آف x، مگر x کَتھ چھِ برابر؟ cos 2t۔ وۄنۍ کَرو أسۍ اِنٹرنل ڈِفرنسیشن یَتھ ایٚکسَس، مگر یہِ ایٚکس چھِ برابر کاس 2t۔ گوٚو کاس 2t differentiation کَتھ یی برابر؟ سُہ یی برابر ماینس ساین 2t into گژھِ اِنٹرنل ڈِفرنسیشن یَتھ 2t یَس، اَمِچ ڈِفرنسیشن برابر 2س۔ ہول ڈِوایڈِڈ باے کیٛاہ چھِ اَتھ؟ Under root of cos 2t whole square۔ گوٚو سُکیر تہٕ انڈر روٗٹ گژھِ کینسل تہٕ اَتہِ بَچہِ کاس 2t۔ I hope یَس تام آسہِ تۄہہِ کلیئر۔ تہٕ وۄنۍ کیٛاہ کَرو أسۍ نیکسٹ سٹیپس منٛز؟ أسۍ لیکھو dx by dt۔ dx by dt یہِ کَتھ یی برابر؟ ییٚمہِ جایہِ یُس زَن یہِ 2 تہٕ 2 یہِ گژھِ کینسل، تہٕ ییٚمہِ جایہِ گژھِ اَتھ کرٛاس ملٹِپلِکیشن پانہٕ ؤنۍ، تہٕ یَتھ تھاوو أسۍ ڈِوایڈَس منٛز 1، یا اگر نہٕ 1 تھاووس تہِ کِہیٖنۍ، تہٕ اَتھ چھِ کَرٕنۍ پانہٕ ؤنۍ اَسہِ کرٛاس ملٹِپلِکیشن۔ ییٚلہِ أسۍ پانہٕ ؤنۍ کرٛاس ملٹِپلِکیشن کَرو، cos 2t into under root cos 2t، یہِ کَتھ یی برابر؟ یہِ یی برابر کاس 2t۔ یہِ 3 لیکھو أسۍ بٕتھِ کَنۍ، sine t raised power 3 minus 1 is equal to 2 into cos t as it is, minus sine cube t as it is, اِنٹوَس منٛز چھِ اَتھ ماینس ساین 2t، تہٕ بہٕ لیکھٕ ساین 2t، minus لیکھٕ بہٕ بٕتھِ کَنۍ تہٕ یہِ بَنہِ plus, whole divided by under root of cos 2t یا square root of cos 2t whole divided by کیٛاہ چھُ اَتھ؟ کاس 2t۔ اگر یَتھ کاس 2t یَس لیکھو أسۍ ڈِنامِنیٹرس منٛز 1، یہِ کھالون أسۍ ہیوٚر، یہِ گژھِ ریسِپروکل۔ یُس زَن dx by dt کَتھ یی اَسہِ تیٚلہِ برابر؟ dx by dt یی اَسہِ برابر، dx by dt یی اَسہِ برابر۔ ییٚمہِ جایَن وٕچھو أسۍ کامن ٹٔرٕم یِم زَن چھِ، سُہ کَڑو أسۍ نٮ۪بر۔ تہٕ ییٚمہِ جایَن کیٛاہ چھِ کامن ٹٔرٕم اَسہِ؟ Sine cube t، sine square t، cos t چھِ ییٚمہِ جایَن کامن اَسہِ۔ تہٕ أسۍ ییٚمہِ جایَن کَرو أسۍ گۄڈٕنٮ۪تھ فارمولا ایپلاے، کاس 2t بدلہٕ لیکھو أسۍ فارمولا، بیٚیہِ لیکھو أسۍ ساین 2t بدلہٕ فارمولا۔ تہٕ بہٕ لیکھٕ تیٚلہِ ییٚمہِ جایَن sine square t into cos t، بیٚیہِ لیکھٕ بہٕ ییٚمہِ جایَن یَتھ 3 کاس 2t بدلہٕ لیکھٕ بہٕ فارمولا۔ تہٕ اَمہِ بدلہٕ کُس فارمولا لیکھٕ بہٕ؟ بہٕ لیکھٕ کاس 2t بدلہٕ لیکھٕ بہٕ 1 minus 2 sine square t plus sine as it is, sine cube t as it is, sine 2t بدلہٕ لیکھٕ بہٕ فارمولا 2 sine t cos t۔ تہٕ یِمن دۄیو ٹٔرمو بدلہٕ لیٚچھ مےٚ ییٚمہِ جایَن فارمولا۔ تہٕ ہول ڈِوایڈَس منٛز کیٛاہ لیکھٕ بہٕ؟ ییٚلہِ بہٕ یہِ ٹٔرٕم کھالہٕ ہیوٚر، یہِ بَنہِ cos 2t into cos 2t، square root بدلہٕ لیکھٕ بہٕ 1 باے 2۔ I hope یَس تام آسہِ تۄہہِ کلیئر۔ تہٕ اَمہِ پَتہٕ لیکھٕ بہٕ dx by dt، یہِ ہسا یی برابر ییٚمہِ جایَن sine square t cos t، ییٚمہِ جایَن چھُ sine cube t cos t۔ گوٚو ساین، ییٚمہِ جایَن کَڑٕ بہٕ common sine t cos t۔ ییٚلہِ بہٕ ساین ٹی کاس ٹی کَڑٕ نٮ۪بر، ییٚتہِ کیٛاہ بَچہِ؟ ییٚتہِ بَچہِ 3 ساین ٹی، تِکیٛازِ یہِ چھُ سُکیر ٹی، تہٕ اَکھ کوٚڑ اَسہِ نٮ۪بر تہٕ اَتہِ بَچیو ساین ٹی۔ بیٚیہِ چھِ ییٚتہِ 1 minus 2 sine square t plus sine cube t، اَمہِ منٛز کوٚڑ اَسہِ اَکھ ساین کامن، تہِ بَچہِ، اَتہِ کیٛاہ بَچہِ؟ اَتہِ بَچہِ ساین سُکیر ٹی۔ تہٕ ییٚمہِ جایَن کوٚڑ اَسہِ کاس ٹی کامن، تہٕ اَتہِ کیٛاہ بَچہِ بیٚیہِ؟ 2 sine t whole divided by، ییٚمہِ جایَن چھِ بیس سیم، ییٚلہِ بیس آسان same, powers should be added, that is E برابر cos of 2t whole raised power 3 by 2۔ I hope یَس تام آسہِ تۄہہِ کلیئر۔ dx by dt، یہِ کَتھ یی اَسہِ تیٚلہِ برابر؟ Sin t cos t as it is، sin t cos t as it is، 3 sin t into 1 is equal to 3 sin t، اَتھ گژھِ multiplication، minus 3 sin t into 2 sin square t، یہِ کَتھ یی برابر؟ یہِ یی برابر minus 6 sin cube t plus 2 sin square t sin t۔ یا ییٚمہِ بدلہٕ لیکھو أسۍ 2 sin square t into sin t، ییٚمہِ بدلہٕ لیکھو أسۍ 2 sin cube t۔ ییٚلہِ أسۍ یَتھ پانہٕ ؤنۍ ملٹِپلِکیشن کرو، یہِ کَتھ یی برابر؟ یہِ یی برابر 2 sin cube t whole divided by cos 2t whole raised power 3 by 2۔ اور dx by dt کَتھ یی برابر تیٚلہِ؟ dx by dt یی برابر sin t cos t، 3 sin t minus 6 sin cube t plus 2 sin cube t۔ گوٚو 2 sin cube t minus 6 sin cube t، اَتھ کَرو أسۍ پانہٕ ؤنۍ سبٹریکشن۔ یہِ کَتھ یی برابر؟ یہِ یی برابر ماینس 4 sin cube t whole divided by cos of 2t whole raised power 3 by 2۔ تَمہِ جایہِ چھِ اَتھ 3 sin t minus 4 sin cube t۔ As we know, 3 sin t minus 4 sin cube t، یہِ کَتھ چھِ آسان برابر؟ یہِ چھِ آسان برابر، یہِ تھاوٕ بہٕ ییٚمہِ جایہِ لیکھِتھ، یہِ چھِ آسان برابر sin 3t۔ گوٚو یہِ کَرو أسۍ ییٚمہِ جایہِ یہِ فارمولا ییٚمہِ جایہِ یوٗز، تہٕ dx by dt کَتھ یی اَسہِ تیٚلہِ برابر؟ یہِ یی اَسہِ برابر sin t cos t into sin cube t divided by cos 2t whole raised power 3 by 2۔ تہٕ وۄنۍ چھِ یُس زَن dx by dt، یہِ کَتھ آو برابر؟ Sin t cos t into sin 3t whole divided by cos 2t whole raised power 3 by 2۔ تہٕ وۄنۍ چھُ کَرُن اَسہِ فاینڈ dy by dt۔ یُس زَن کوسچن سٹارٹ کرنہٕ برونٛہہ ووٚن مےٚ، dy by dx find کرنہٕ باپتھ اگر زٕ فنکشن آسن یا زٕ ویریبلز آسن پانہٕ ؤنۍ کنیکٹ کٔرِتھ پیرامیٹرکلی، اَسہِ چھُنہٕ ڈایریکٹلی dy by dx find کرُن کِہیٖنۍ، اَسہِ چھُ کرُن گۄڈٕنیتھ فاینڈ dx by dt، پتہٕ کرُن فاینڈ dy by dt، تہٕ پتہٕ ہٮ۪کو أسۍ آسٲنی سان dy by dx find کٔرِتھ۔ تہٕ وۄنۍ کرو أسۍ find dy by dt، means differentiation of y with respect to dt۔ مےٚ کیٛازِ نیوٗ ییٚمہِ جایہِ dt؟ تِکیٛازِ یُس زَن پیرامیٖٹر چھُ ییٚمہِ جایہِ، سُہ چھُ ییٚمہِ جایہِ t۔ تہٕ یُس زَن ییٚمہِ جایہِ اَسہِ اورَے گِوٕن چھِ y variable, سُہ کَتھ چھُ برابر؟ سُہ چھُ برابر cos cube t whole divided by under root of cos 2t۔ مگر اَتھ چھُ اَسہِ کَرُن ڈِفرَنسیشن، تہٕ بہٕ لیکھٕ d by dt of this whole term۔ As we know, same rule گژھِ ییٚمہِ جایہِ تہِ ایپلاے۔ یہِ کَتھ فارمہِ منٛز چھُ؟ یہِ چھُ u by v فارمہِ منٛز۔ گوٚو اَتہِ گژھِ rule apply, u by v rule۔ U by v rule کیٛاہ چھُ وَنان؟ ڈِفرَنسیشن کُنہِ تہِ فنکشنَس یُس زَن u by v فارمہِ منٛز آسہِ، تَمِچ ڈِفرَنسیشن ہسا چھِ آسان برابر v square v differentiation of u minus u differentiation of v with respect to dt۔ dt کیٛازِ نیوٗ مےٚ ییٚمہِ جایہِ؟ تِکیٛازِ پیرامیٖٹر چھُ ییٚمہِ جایہِ dt۔ Once again چھُس بہٕ یہِ رِپیٖٹ کران۔ تہٕ dy by dx کَتھ یی اَسہِ تیٚلہِ برابر؟ سوری، dy by dt کَتھ یی اَسہِ تیٚلہِ برابر؟ سُہ یی اَسہِ برابر v square, that is under root of cos 2t square۔ پَتہٕ چھُ لیکھُن اَسہِ v as it is, that is cos 2t into differentiation کَتھ چھِ اَسہِ کَرٕنۍ؟ ڈِفرَنسیشن چھِ اَسہِ کَرٕنۍ یوٗس، that is cos cube t minus u as it is, that is cos cube t, differentiation of v, that is under root of cos 2t۔ I hope it is clear to you. dy by dt ٹی کَتھ یی اَسہِ تیٚلہِ برابر؟ سُہ یی برابر under root of cos 2t as it is, differentiation of cos cube t۔ یہِ کَتھ فارمہِ منٛز چھُ؟ یہِ چھُ x raised power n فارمہِ منٛز، تِکیٛازِ یُس زَن کیوٗب چھُ، یہِ چھُ اَتھ ہول، کاس ٹی یَس چھُ یہِ ہول کیوٗب، تہٕ یہِ چھُنہٕ کاس ٹی کیوٗب کِہیٖنۍ، یہِ چھُ ہول کیوٗب۔ It means اگر یہِ ایٚکسپونینشل فارمہِ منٛز چھُ، گوٚو اَمِچ ڈِفرَنسیشن کَتھ یی برابر؟ اَمِچ ڈِفرَنسیشن یی برابر n x raised power n minus 1۔ گوٚو یہِ روٗل کَرو أسۍ ییٚمہِ جایہِ ایٚپلاے، تہٕ بہٕ لیکھٕ تیٚلہِ n بدلہٕ 3 اِنٹوٗ x بدلہٕ کیٛاہ لیکھٕ بہٕ؟ Cos t n raised power 1, that is 3 minus 1, into گژھِ اَتھ x internal differentiation. یہِ x کَتھ چھُ برابر؟ یہِ x چھُ برابر کاس ٹی، گوٚو أمِس ڈِفرَنسیشن یی برابر minus sine t۔ I hope it is clear to you. پَتہٕ لیکھٕ بہٕ minus sine as it is, cos cube t as it is, differentiation of under root of cos 2t. As we know, differentiation of under root x چھُ آسان برابر 1 by 2 under root x۔ گوٚو بہٕ لیکھٕ تیٚلہِ ییٚمِچ ڈِفرَنسیشن ہسا یی برابر 1 by 2 under root x، x کَتھ چھُ برابر؟ کاس 2t۔ Into گژھِ اَتھ x internal differentiation, cos 2t differentiation چھِ آسان برابر 2 sine, sorry, minus 2 sine 2t whole divided by square root گژھِ کینسل، اَتہِ بچہِ کاس 2t۔ I hope یَس تام آسہِ تۄہہِ کلیئر۔ تہٕ اَمہِ پَتہٕ کیٛاہ لیکھٕ بہٕ نیکسٹ سٹیپَس منٛز؟ بہٕ لیکھٕ dy by dt، یہِ ہسا یی برابر ییٚمہِ جایہِ یُس زَن ماینس ساین چھُ، تہٕ یَتھ گژھِ وۄنۍ پانہٕ ؤنۍ کرٛاس ملٹِپلیکیشن۔ یُس زَن ڈِنامِنیٹرس منٛز 2 چھُ، نیوٗمِریٹرس منٛز 2 چھُ، یہِ گژھِ کینسل۔ تہٕ یَتھ گژھِ پانہٕ ؤنۍ کرٛاس ملٹِپلیکیشن۔ اگر أسۍ یَتھ تھاوو ڈِوایڈَس منٛز 1، تہٕ یَتھ گژھِ پانہٕ ؤنۍ کرٛاس ملٹِپلیکیشن۔ گوٚو cos under root of cos 2t into under root of cos 2t، یہِ کَتھ یی برابر؟ یہِ یی برابر کاس 2t۔ گوٚو 3 cos 3 minus 1, that is equal to 2۔ گوٚو 3 کاس 2 ساین ٹی لیکھٕ بہٕ ایز it is, تہٕ نیگیٹِو ساین لیکھٕ بہٕ فرنٹس۔ تَمہِ جایہِ چھُ ماینس، یہِ ماینس لیکھن بہٕ بٕتھِ کَنہِ، یہِ بَنہِ پلس، تِکیٛازِ minus into minus is equal to plus. Cos cube t sine 2t as it is whole divided by cos 2t، square root بدلہٕ لیکھٕ بہٕ 1 by 2 whole divided by cos 2t۔ I hope it is clear to you. گوٚو dy by dx کَتھ یی اَسہِ تیٚلہِ برابر؟ dy by dx کَتھ یی اَسہِ برابر تیٚلہِ؟ یَتھ اگر أسۍ ڈِوایڈَس منٛز لیکھو، ڈِنامِنیٹرَس منٛز لیکھو 1، یہِ کھالون أسۍ ہیوٚر، یہِ بَنہِ، یہِ گژھِ ریسِپروکل۔ تہٕ یہِ کَتھ یی برابر؟ یہِ یی برابر cos 2t whole raise power 1 by 2 into cos 2t۔ تہٕ یہِ یی برابر cos 2t whole raise power 3 by 2۔ تہٕ ییٚمہِ جایَن sine t cos square t، یہِ لیکھن بہٕ ایز it is, بہٕ لیکھٕ minus 3 cos square t sine t as it is. Cos 2t یُس زَن ییٚمہِ جایَن چھِ، ییٚمہِ جایَن کَرٕ بہٕ فارمولا یوٗز ییٚمہِ بدلہٕ، ساین 2t بدلہٕ کَرٕ بہٕ ییٚمہِ جایَن فارمولا یوٗز۔ تہٕ بہٕ لیکھٕ ییٚمہِ جایَن کاس 2t بدلہٕ لیکھٕ بہٕ 2 cos square t minus 1 plus cos cube t لیکھن بہٕ as it is, sine 2t لیکھن بہٕ، اَمہِ بدلہٕ لیکھٕ بہٕ formula 2 sine t cos t whole divided by، ییٚلہِ بہٕ یہِ ٹٔرٕم ہیوٚر کھالن، یہِ بَنہِ cos 2t whole raise power 3 by 2، تِکیٛازِ یہِ گژھِ اَتھ ملٹِپلِکیشنَس منٛز، ییٚلہِ أسۍ اَتھ پانہٕ ؤنۍ ملٹِپلِکیشن کَرو، یہِ برابر 3 باے 2۔ تہٕ نیکسٹ سٹیپَس منٛز لیکھٕ بہٕ تیٚلہِ یُس زَن dy by dx، dy by dx، یہِ کَتھ یی تیٚلہِ برابر؟ تہٕ ییٚمہِ جایَن یُس زَن cos square t sine t cos cube t 2 sine t cos t، اَمہِ منٛز کَڑَن بہٕ cos t sine t common، تہٕ بہٕ لیکھٕ کاس ٹی ساین ٹی، ییٚلہِ بہٕ ییٚمہِ جایَن کامن کَڑٕ، minus cos t sine t، ییٚتہِ بَچہِ 3، ییٚمہِ جایَن بَچہِ 3 کاس ٹی، تِکیٛازِ یہِ چھِ ییٚمہِ جایہِ کاس سُکیر ٹی، ییٚمہِ منٛز کوٚڑ مےٚ اکھ کاس نٮ۪بر، اَتہِ بچاو 3 cos t into 2 cos square t minus 1 plus ییٚمہِ جایہِ چھِ کاس کیوٗب ٹی، اَمہِ منٛز کوٚڑ مےٚ اکھ کاس نٮ۪بر تہِ، اَتہِ کیٛاہ بچہِ؟ اَتہِ بچہِ کاس سُکیر ٹی۔ ییٚمہِ جایہِ کیٛاہ بچہِ؟ ییٚمہِ جایہِ کوٚڑ مےٚ ساین ٹی نٮ۪بر تہٕ اَتہِ بچہِ 2 cos t whole divided by cos 2t whole raised power 3 by 2۔ تہٕ ییٚمہِ جایہِ dy by dx کَتھ یی اَسہِ برابر؟ بہٕ لیکھٕ ماینس، سوری، ییٚمہِ جایہِ چھِ، ییٚمہِ بدلہٕ چھِ لیکھُن ییٚمہِ جایہِ ماینس، تِکیٛازِ اَسہِ کوٚڑ ییٚمہِ جایہِ minus cos t sin t common، تہٕ بہٕ لیکھٕ minus cos t sin t as it is۔ تہٕ یَتھ کَرو پانہٕ ؤنۍ ملٹِپلِکیشن، تہٕ یہِ کَتھ یی برابر؟ یہِ یی برابر 3 کاس، ییٚمہِ جایہِ چھِ سُکیر ٹی، تہٕ یہِ بَنہِ cube t minus 3 cos t minus 2 لیکھن بہٕ ییٚمہِ جایہِ فرنٹس، cos square t into cos t, it will become cos cube t whole divided by cos 2t whole raised power 3 by 2. As we know, 3 cos cube t minus 3 cos t، یہِ کَتھ چھِ آسان برابر؟ ییٚمہِ جایہِ تھاوٕ بہٕ لیکھِتھ، یہِ چھِ آسان برابر cos 3t۔ گوٚو یہِ فارمولا کرن بہٕ ییٚمہِ جایہِ یوٗز۔ تیٚلہِ یُس زن سون، سوری، ییٚمہِ جایہِ چھِ 2، 2 into 3، it will become 6۔ ییٚلہِ یہِ بَنہِ 6 cos cube t minus 3 cos t، تہٕ ماینس ییٚمہِ جایہِ 2 cos cube t۔ گوٚو ییٚمہِ جایہِ اوس یہِ 6 cos cube t، اَتھ کَرو أسۍ سبٹریکٹ 2 cos cube t، اَتہِ بَچہِ 4 cos cube t minus 3 cos t، تہٕ ییٚمہِ جایہِ چھَنہٕ یہِ ٹٔرٕم لیکھنٕچ ضوٚرَتھ کینٛہہ۔ تہٕ ییٚمہِ جایہِ کَرٕ بہٕ یہِ فارمولا ییٚمہِ بدلہٕ یوٗز، 4 cos cube t minus 3 cos t، ییٚمہِ بدلہٕ لیکھن بہٕ یہِ فارمولا dy by dx، یُس زَن چھُ سُہ یی dy by dx، یُس زَن چھُ یی برابر تیٚلہِ minus cos t sin t cos cube t، sorry، cos 3t whole divided by cos 2t whole raised power 3 by 2۔ تہٕ وٕنہِ چھُ اَسہِ کَرُن فاینڈ dy by dx۔ سُہ کِتھ پٲٹھۍ ہٮ۪کون أسۍ فاینڈ کٔرِتھ؟ بہٕ لیکھٕ by chain rule dy by dx یُس زَن چھُ، یہِ ہٮ۪کون أسۍ لیکھِتھ برابر dy by dt into dt by dx۔ اگر dt dt کرون أسۍ کینسل، یہِ وَنس اَکٮ۪ن برابر dy by dx۔ گوٚو چین روٗل چھُ اَسہِ وَنان dy by dx، یہِ ہسا ہٮ۪کون أسۍ لیکھِتھ dy by dt into dt by dx۔ ییٚمہِ جایہِ کیٛازِ لیوٚکھ مےٚ dt؟ تِکیٛازِ یُس زَن پیرامیٖٹر چھِ، اَسہِ کوٚر ڈِفرنشیٹ given function with respect to t، تَوَے لیوٚکھ مےٚ ییٚمہِ جایہِ dt۔ اگر ییٚمہِ جایہِ d theta آسہِ ہے، تھیٖٹا آسہِ ہے، أسۍ کَرہو تیٚلہِ ڈِفرنشیٹ with respect to theta، تیٚلہِ لیکھہو أسۍ ییٚمہِ جایہِ d theta. مگر اَسہِ اوس ییٚمہِ جایہِ پیرامیٖٹر t، گوٚو اَسہِ کوٚر یہِ ڈِفرنشیٹ with respect to t، گوٚو تَوَے لیوٚکھ مےٚ dy by dt into dt by dx۔ گوٚو dy by dt، اَمیُک ویلیو کَرٕ بہٕ سبسٹیوٗٹ، اَمیُک ویلیو کَتھ چھُ برابر؟ Minus cos t sin t into cos 3t whole divided by cos 2t into 3 by 2۔ اِنٹوَس منٛز کیٛاہ لیکھٕ بہٕ اَتھ؟ اِنٹوَس منٛز چھُ لیکھُن اَسہِ dt by dx، مگر اَسہِ چھُ کوٚرمُت فاینڈ dx by dt۔ تہٕ ییٚمہِ جایہِ ہاوٕ بہٕ dt by dx یُس زَن چھُ، یہِ ہٮ۪کون أسۍ لیکھِتھ برابر 1 divided by dx by dt۔ اگر أسۍ یہِ ٹٔرٕم بیٚیہِ کھالون ہیوٚر، تہٕ یہِ وَنس اَگین برابر سیم dt by dx۔ گوٚو dt by dx بدلہٕ ہٮ۪کن بہٕ لیکھِتھ 1 divided by dx by dt، that is cos 2t whole raised power 3 by 2 whole divided by sin t cos t sin 3t۔ تہٕ ییٚمہِ جایَن cos 2t whole raised power 3 by 2، cos 2t whole raised power 3 by 2 گژھِ cancel, cos t cos t cancel, sin t sin t cancel، اَتہِ بَچہِ minus cos 3t divided by sin 3t۔ بہٕ لیکھٕ تیٚلہِ dy by dx، یہِ ہسا یی برابر minus cos 3t whole divided by sin 3t، which is equal to minus، ییٚمہِ بدلہٕ ہٮ۪کَن بہٕ لیکھِتھ cot 3t۔ گوٚو یہِ چھُ سون سೊلیوٗشن ییٚمہِ کوسچنُک، that is question number 7ُک solution چھُ ماینس cot 3t۔ تہٕ أزیُک ویٖڈیو کَرو أسۍ ییٚتی تام۔ I hope تۄہہِ آسہِ یہِ کوسچن کلیئر گوٚمُت، بیٚیہِ آسہِ تۄہہِ ویٖڈیو پسنٛد آمُت۔ اگر تۄہہِ ویٖڈیو پسنٛد آسہِ آمُت، میٲنۍ یوٗٹیوٗب چینل کوسٹ میتھمیٹکس کٔرِو ضروٗر سبسکرایب، بیٚیہِ روٗزِو سپورٹ کران۔ تہٕ أزیُک ویٖڈیو کَرو أسۍ ییٚتی تام، دِیِو نیکسٹ ویٖڈیوس تامَتھ اِجازت۔ اللہ حافظ۔